الرجيم. بسم الله الرحمن الرحيم. ما شاء الله، لا حول ولا قوة إلا بالله. أما بعد، قال سبحانه وتعالى في كتابه المتين، بسم الله الرحمن الرحيم. قل جاء الحق وزهق الباطل إن الباطل كان زهوقا. وقال رسول الله صلى الله عليه وآله وسلم، حسين مني وأنا من الحسين. السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ مومنین کرام، عزاداران امام حسین سید الشہداء علیہ الصلوۃ والسلام، تۄہہِ سارنٕے ہٕنٛدِ خٲطرٕ سُہ اکھ میسیج اکھ، سُہ اکھ پیغام ہٮ۪تھ، یُس پیغام اسہِ دیُتمُت چھُ قرآنِ حکیمن، فرقانِ عظیمن، تمہِ پتہٕ محمد و آلِ محمد علیہم السلامو۔ اکھ مومن گژھِ ہمیشہ کے لیے گۄناہانِ کبیرہ و صغیرہ نِشن دوٗر روٗزِتھ، پنُن پان بچاوُن تمہِ جہنمہٕ کہِ نارٕ نِشن، یتھ منٛز پروردگارِ کریمن جہنمُک وعدٕ چھُ کوٚرمُت تِمن انسانن ہٕنٛدِ خٲطرٕ، یِم غٲفل چھِ، یِم مغروٗر چھِ، یِم حرام کامہِ انجام چھِ دِوان۔ مومنین کرام، عزاداران امام حسین سید الشہداء علیہ الصلوۃ والسلام کرن وٲلۍ، چاہے تِم نوحہ پرن وٲلۍ آسن، مرثیہ پرن وٲلۍ آسن، چاہے نعت، منقبت تہٕ مداح پرن وٲلۍ آسن، دُنیاہس منٛز یُس تہِ اکھ آسہِ۔ بہرحال، آز وُچھ مےٚ سوشل میڈیاہس منٛز پٮ۪ٹھ اکھ شخص اکھ کتھ کران کہِ بہٕ ہسا چھُس وضوٗ کران، ییٚمہِ ساتن بہٕ کانٛہہ گانا چھُس گٮ۪وان، ساز سنتوٗر ونان چھُس، تمہِ ساتہٕ تہِ چھُس وضوٗ کران۔ ییٚمہِ ساتن بہٕ مرثیہ یا نوحہ کرٕ، تمہِ ساتن تہِ چھُس بہٕ وضوٗ کران۔ دراصل کیٛاہ یہِ چھا حقیٖقت کہِ اکھ عزادار گژھِ آسُن ساز سنتوٗر وول؟ کیٛاہ اکھ عزادار گژھِ آسُن، سُہ گژھِ آسُن گانہٕ کِس طرزس پٮ۪ٹھ، گٮ۪ونہٕ کِس طرزس پٮ۪ٹھ، کُنہِ تہِ امہِ قٕسمُک یتھ منٛز تہِ ساز سنتوٗر چھُ، امہِ کِس طرزس پٮ۪ٹھ تمہِ اندازٕ سُہ نوحہ، منقبت، نعت ونن وول، سُہ گژھِ آسُن یُتھ تہٕ سُہ ہیٚکیٛاہ ماتمِ عزا کٔرِتھ، سُہ ہیٚکیٛاہ عزاداران امام حسین علیہ الصلوۃ والسلامس منٛز شریٖک سپدِتھ؟ نہ، مومنین کرام، سُہ چھُ اولن چھُ سُہ پننِس پانس دھوکہٕ دِوان، تہٕ دوم چھِ تِمن عزادارن دھوکہٕ لگان تٔمۍ سٕنٛزِ آوازِ سۭتۍ۔ اگر تٔمِس آواز خوٗبصوٗرت ٲس، تہٕ سُہ چھُ تمہِ اندازٕ تۄہہِ تامتھ سُہ واتناوان۔ دراصل مومنین کرام، سٲنۍ مراجع عظام، عرفاء عظام چھِ کُلن حرام دِوان۔ اکھ مجتہد نہٕ کینٛہہ، رہبر معظم یوت نہٕ کینٛہہ، حضرت آیت اللہ سید سیستانی صٲبٕے یوت نہٕ کینٛہہ، آیت اللہ ناصر مکارم شیرازی صٲبٕے یوت نہٕ کینٛہہ، آیت اللہ اسحاق فیاضٕے یوت نہٕ کینٛہہ، دیگر تمام جمہور مراجع چھِ اتھ حرام دِوان، یعنی کہِ گانہٕ کِس طرزس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ نوحہ، مدحہ، منقبت، مرثیہ، نعت، کانٛہہ تہِ چیٖز ؤنِتھ۔ یعنی کہِ کُلن چھُ یہِ حرام۔ ہاں، امہِ پتہٕ ییٚمہِ ساتہٕ أسۍ آلِ محمد علیہم السلامن ہٕنٛدۍ احادیث چھِ وٕچھان، یتھ منٛز سرکار امام حسین سید الشہداء علیہ الصلوۃ والسلام سُنٛد حدیث چھُ، یتھ جایہِ یُس شخص چھُ گٮ۪وُن گٮ۪وان، یتھ جایہِ سُہ ساز سنتوٗر چھُ بجاوان، باجا بجاوان چھُ، امام حسین شہید کربلا علیہ الصلوۃ والسلام فرماوان، سُہ ہسا چھُ میٲنِس قتلس منٛز شریٖک۔ یُس تہِ اکھ گانا بجایہِ، گانٕچ آواز بوزنایہِ یا گانٕچ آواز بوزِ، امام حسین سید الشہداء علیہ الصلوۃ والسلام فرماوان، سُہ چھُ میٲنِس شہادتس منٛز شریٖک۔ یی فرمان امام سید الساجدین امام زین العابدین علیہ الصلوۃ والسلام فرماوان، یہِ یُس تہِ اکھ شخص، یُس تہِ اکھ، سُہ کمہِ تہِ ملتُک، سُہ کمہِ تہِ مذہبُک، سُہ کمہِ تہِ مسلکُک آسہِ، چاہے خصوصاً اُمتِ مسلمہ آسن وول آسہِ، سُہ ہسا یُس تہِ یہِ گیٚیہِ یا یُس یہِ گٮ۪وُن بوزِ، چاہے سُہ ریکارڈ کِس طرزس منٛز آسہِ، سُہ کانٛہہ تہِ ساز سنتور کِس طرزس منٛز آسہِ، یُس تہِ اکھ انسان یہِ گیٚیہِ، امام سید الساجدین علیہ الصلوۃ والسلام فرماوان، سُہ ہسا چھُ میٲنِس بابس امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن قٲتلن منٛز شُمار۔ یِتھ پٲٹھۍ کہِ حضرت امام موسیٰ کاظم علیہ الصلوۃ والسلام فرماوان، گانا بجانا یتھ تہِ جایہِ امہِ قٕسمٕچ محفل آسہِ یا امہِ قٕسمٕچ کانٛہہ تہِ چیٖز آسہِ، فرماوان امام موسیٰ کاظم علیہ الصلوۃ والسلام، بدکٲری کرنہٕ خٲطرٕ ہسا چھِ اکھ سیٖڑھی، یعنی کہِ اکھ ہیر ہسا چھِ بدکٲری کرنہٕ خٲطرٕ، زناکاری خٲطرٕ۔ بہرحال، سٲنۍ جمہوٗر مجتہدین تہٕ سٲنۍ محمد و آلِ محمد علیہ الصلوۃ والسلام چھِ اسہِ تاکید کران امہِ نِش دوٗر روزنہٕ خٲطرٕ۔ یعنی کہِ اسہِ پزِ بالکل یُس تہِ آلِ محمدن ہُنٛد مانن وول آسہِ، سُہ روزِ دوٗر۔ ہاں، ییٚمِس دِلس منٛز بنو امیہن، بنو عباسین، بنو تمیمین، بنو زرقان، امہِ قٕسمہٕ کٮ۪ن دیٖگر قبیٖلن ہُنٛد ماے محبت دِلس منٛز آسہِ، ییٚمہِ سٕنٛدِس دِلس منٛز سیٲہی آسہِ، ییٚمِس پروردگارن آسہِ ییٚمہِ آیتہٕ سۭتۍ کوٚرمُت انہِ گوٚٹ، صم بکم عمی فہم لا یرجعون، صم بکم عمی فہم لا یبصرون، لا یعقلون، لا یشعرون۔ یِتھ پٲٹھۍ آسہِ پروردگارن أمۍ سٕنٛز أچھ تہِ اعمیٰ کَرِمَژٕ، أمۍ سٕنٛدِس دِلس پٮ۪ٹھ آسہِ مۄہر لٔجمٕژ، أمۍ سٕنٛدٮ۪ن کَنن آسہِ مۄہر لٔجمٕژ، یہِ آسہِ نہٕ ہٮ۪کان حق بوٗزِتھ کِہیٖنۍ، یہِ آسہِ حقہٕ نِش دوٗر گژھان، یہِ آسہِ آلِ محمدن ہٕنٛدِ فرمان نِش دوٗر روزان۔ سیمورس منٛز چھِ ناظریٖن مےٚ تِم احادیث سٲلِم دِتمٕتۍ، یِم محمد و آلِ محمدن ہٕنٛدِ ذٔریعہٕ اَسہِ تامَتھ چھِ وٲتمٕتۍ۔ بہرحال، تِم سٲلِم تہِ ہیٚکہِ نہٕ مےٚ تۄہہِ تامَتھ دِتھ کِہیٖنۍ، یِم اَسہِ آلِ محمدن ہٕنٛدِ ذٔریعہٕ چھِ وٲتمٕتۍ۔ تِمن ہُنٛد تعداد چھُ واریاہ۔ کُتبِ اہلِ سُنتن منٛز تہِ چھِ یِم حدیث، یِم چھِ کُتبِ شیعہن منٛز تہِ یِم حدیث، یِم گانا بجانس چھِ ممانعت کران۔ ییٚلہِ کہِ سٲنۍ مراجع چھِ فرمان امہِ قٕسمُک طرز، اگر أسۍ سورہ حمد چھُ عظیٖم سورہ قرآنِ کریٖمس منٛز، اگر أسۍ یہِ سورہ حمد تہِ پرو أسۍ گانہٕ کِس طرزس منٛز، حرام چھُ یہِ قرآن پرُن۔ اگر أسۍ کانٛہہ تہِ سورہ تُلون قرآنِ مجیدُک، تمہِ پتہٕ اگر أسۍ گانہٕ کِس طرزس پٮ۪ٹھ، تمہِ کِس ساز سنتور کِس طرزس پٮ۪ٹھ یا ساز سنتورس پٮ۪ٹھ یی قرآن وننہٕ، تہٕ سُہ چھُ حرام۔ سُہ بوزُن چھُ حرام، سُہ قرآن چھُنہٕ بوزُن جٲیز کینٛہہ، کیازکہِ یتھ جایہِ سٲنۍ ایتھنٹک محمد و آلِ محمد علیہم السلام، سٲنۍ مراجع عظام، عرفاء عظام، اسہِ رُکاون امہِ گناہانِ کبیرہ نِش۔ مومن گژھِ ہمیشہ کے لیے گناہانِ کبیرہ نِش رُکُن۔ گناہانِ صغیرہ گژھِ نہٕ کرُن۔ مومن چھِ تس ونان، سُہ گوٚژھ نہٕ مکروہ تہِ کرُن۔ بہرحال مومنین کرام، مومنین کرام، یُس آلِ محمدن ہُنٛد مانن وول حقیقی چھُ، سُہ کرِ نہٕ واللہ، واللہ کرِ نہٕ سُہ عزادٲری کِہیٖنۍ، یتھ عزادٲری منٛز تٔمۍ آسہِ، یتھ عزادٲری منٛز حرامٕچ علت آسہِ۔ مثلاً، کانٛہہ نوحہ کرن وول آسہِ، یہِ آسہِ کُنہِ گانہٕ کِس طرزس پٮ۪ٹھ نوحہ ونان، حرام چھُ بوزن وٲلِس تہِ۔ اگر یہِ اتھ طرزس پٮ۪ٹھ زانان چھُ، یہِ چھُ کُنہِ فلمی ریکارڈُک، کُنہِ تہِ گٮ۪ونُک، کُنہِ تہِ امہِ قٕسمُک کانٛہہ تہِ طرز چھُ یہِ، یہِ چھُ بوزُن تہِ حرام۔ یہِ چھُنہٕ وننُے یوتن حرام کینٛہہ، بلکہِ سۄ ہر اکھ کٲم چھِ، یۄس حرام چھِ آسان کرٕنۍ، سۄ چھِ آسان اپناوٕنۍ یا سۄ وٕچھِنۍ تہِ چھِ آسان بعض اوقاتن منٛز حرام۔ بعض اوقات یِتھ پٲٹھۍ چھِ مومنین کرام خاص خیال تھاوُن تِمن مومنینن، تِمن مومنینن چھُ خاص خیال تھاوُن، یِم یہِ زانان چھِ آلِ محمدن ہٕنٛدۍ مانن وٲلۍ گژھو نہٕ شِکار گژھٕنۍ أسۍ کُنہِ تہِ وِزِ، کُنہِ تہِ ٹایمس منٛز گژھو نہٕ أسۍ گژھٕنۍ شِکار کہِ أسۍ کرو کانٛہہ حرام کٲم، أسۍ دِمو کانٛہہ حرام کٲم انجام۔ أسۍ بچو نِش، ییٚمہِ جہنمُک وعدٕ پروردگارِ کریٖمن قرآنِ حکیٖمس منٛز، فرقانِ عظیٖمس منٛز کوٚرمُت چھُ۔ تہٕ اسہِ پزِ پنُن پان، کُلن پزِ اسہِ بچاوُن، اسہِ پزِ دوٗر روزُن تمہِ چیٖزٕ نِشن، یُس چیٖز قرآنِ حکیٖمن، فرقانِ عظیٖمن تہِ حرام کوٚر، یُس احادیثِ رسول اکرم صلی اللہ علیہ وآلہ وسلمن تہِ حرام کوٚر، یُس محمد و آلِ محمدن نزدیٖک تہِ چھُ حرام، یُس سانٮ۪ن مراجع عظامن، عرفاء عظامن نزدیٖک تہِ چھُ حرام۔ سُہ گژھِ نہٕ کٲنٛسہِ اِنسان سٕنٛدِ کُنہِ تہِ دٔلیٖلہِ سۭتۍ حلال کِہیٖنۍ، یُس تہِ اکھ چیٖز کوٚر محمد و آلِ محمد علیہم السلام۔ مومنین کرام، یِمن کتھن پٮ۪ٹھ کرو أسۍ انشاءاللہ، اُمید چھِ أسۍ کرو یِمن پٮ۪ٹھ عمل۔ تہٕ بہٕ چھُس تُہُنٛد خٲدِم محمد حسین، تمہِ کامہِ خٲطرٕ پروردگارن شاید کوٚرمُت پٲدٕ کہِ تۄہہِ مومنیٖنن تامتھ چھُس یژھان سُہ پیغام واتناوُن، یُس پیغامِ حق، یُس پیغامِ محمد و آلِ محمد علیہم السلام۔ بہرحال، سون نوٚو پیج یُس کھُلہِ، تتھ تہِ آسہِ ناو پیغامِ حق۔ تتھ پیغامِ حقس پٮ۪ٹھ تہٕ یتھ پیجس پٮ۪ٹھ، یتھ پیجس کٔر منافقینو پرابلم تہِ، تہٕ بہرحال، بہٕ تہِ چھُس نہٕ امیُک ڈر تھاون وول کہِ منافق کرن پننہِ منافقت خٲطرٕ، پنُن پان بچاونہٕ خٲطرٕ۔ بہرحال، یِم تہِ کۭتیاہ پیج روزن خراب کران، أسۍ تہِ کۭتیاہ پیج روزو بناوان۔ انشاءاللہ، ییٖتِس کالس زندگی چھِ، تیٖتِس کالس آسو أسۍ تُہنٛدِس خدمتس منٛز تِم پیغام واتناوان، یِم آلِ محمدن ہٕنٛدۍ فرمان چھِ۔ تہٕ ہاں، محرم تہِ چھُ یِنہٕ وول، تہٕ یتھ چھِ گۄڈٕنیتھ قۄربان عیٖد، عیٖدِ سۭتۍ سۭتۍ چھُ عیٖدِ غدیٖر تہِ۔ تہٕ بہرحال، یِمن سارنٕے دۄہن پٮ۪ٹھ چھُس بہٕ تۄہہِ سارنٕے مومنیٖنن ایڈوانس عیٖد مُبارک کران۔ تہٕ پلس یُس یِنہٕ وول عیٖدِ غدیٖر چھُ، تتھ پٮ۪ٹھ تہِ ہٮ۪کو آز تہِ کٔرِتھ۔ تہٕ بہرحال، تمہِ ساتہٕ چھُ بہتر۔ تہٕ اتھ سۭتۍ سۭتۍ کہِ یہِ محرمس مُتعلق اعتراض چھِ مُختٔلِف پیجو پٮ۪ٹھ گژھان، مُختٔلِف اِنسانن ہٕنٛدِ ذٔریعہٕ، انشاءاللہ تِمن تہِ آسہِ پیغامِ حقس پٮ۪ٹھ آسہِ انشاءاللہ مُدلل جواب۔ تمِچ لِنک تہِ ترٛاوو أسۍ انشاءاللہ پیج تیار گژھنہٕ پتے۔ انشاءاللہ تتھ پٮ۪ٹھ تہِ میلو تۄہہِ سۭتۍ تِم کانٛہہ تہِ اعتراض، کٲنٛسہِ ہُنٛد تہِ اعتراض آسہِ، چاہے عزادٲری مُتعلق کانٛہہ تہِ اعتراض آسہِ، چاہے کُنہِ تہِ مسلس منٛز کانٛہہ تہِ اعتراض آسہِ، انشاءاللہ خۄداے سٕنٛدِ مدتہٕ سۭتۍ، محمد و آلِ محمد علیہم السلامن ہٕنٛدِ وساطت سۭتۍ میلہِ تِمن مُدلل جواب۔ السلام علیکم ورحمۃ۔